السلام علیکم۔ بہٕ چھَس بلقیس آرا، BMS لنگیٹ سکوٗل پٮ۪ٹھ۔ تہٕ أسۍ چھِ کٲشُر مضموٗن آز پَران شیٚیِمہِ جمٲژ ہٕنٛدٮ۪ن بَچَن خٲطرٕ۔ آز پَرو أسۍ اَکھ مضموٗن یَتھ ناو چھُ آفژَن ہُنٛد مُقابلہٕ۔ آفژ کیٛاہ گٔے؟ آفژ گٔے مُصیٖبت۔ تُہۍ ٲسِو وٕچھان، خۄدا رٔچھِن، بِنِل چھِ گژھان، سٔہلاب چھِ یِوان، ہوا چھِ یِوان، طوٗفٲنی ہوا چھِ یِوان، ییٚمہِ سۭتۍ نۄقصان چھِ لوٗکَن واتان، تِم گٔے آفژٕ۔ یِمَن کِتھ پٲٹھۍ ہٮ۪کو أسۍ روک تھام کٔرِتھ، بیٚیہِ اگر خۄدا رٔچھِن یِن، پَتہٕ کِتھ پٲٹھۍ کَرو أسۍ یِہُنٛد مُقابلہٕ؟ یِہوٚے چھُ ییٚمہِ لیسنُک اَسہِ آز عنوان، ناو چھُس آفژَن ہُنٛد مُقابلہٕ۔ اولوٗدٕ، کینٛہہ لفظ، شوٚد، سَنٛز، ضٲبطہٕ بنٛد، رضاکار، بے گنٛڈ، بے دوٗن، پرژھیُن، ژھۄٹھ، ووٚتُر۔ آفت گوٚو مُصیٖبت۔ بُنِل، واو، طوٗفان، سٔہلاب یا شِنہٕ طوٗفان چھِ قۄدرٔتی آفژ۔ اِنسان چھِ پانہٕ تہِ آفژ پٲدٕ کران۔ واریاہ ژھۄٹھ، ژھٮ۪ٹھ تہٕ پالیٖتھیٖن دٲرِتھ دِنہٕ سۭتۍ یا زالنہٕ سۭتۍ چھِ ماحول آلوٗدٕ سپدان۔ ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شوٚد روٗزِتھ۔ بعضے چھِ اِنسان پانہٕ وٲنۍ جنگ کران، مالَس جادادَس نار دِوان، بمبٲرۍ کران، وَتَن پٮ۪ٹھ دھماکہٕ کران۔ یہِ کرنہٕ سۭتۍ چھِ بارٕ تبٲہی گژھان تہٕ ماحول چھُ آلوٗدٕ سپدان۔ أڑۍ لوٗکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھِ چھۄکہٕ لَدٕ گژھان۔ تِم چھِنہٕ روزان کٲم کار کرنَس لایق۔ یِم آفژ اِنسان پانہٕ پٲدٕ کران چھِ، تِم ہیٚکہِ سُہ رُکٲیِتھ۔ اَمہِ باپتھ چھِ گاٹہٕ جارَس تہٕ صبرَس کٲم یِہِنۍ۔ تہٕ ٹاٹھیو بچو، تُہۍ وٕچھِو کہِ یہِ آفت چھِ وَنان مُصیٖبت۔ بُنیُل ٲسِن، طوٗفان، واو ٲسِن، سٔہلاب ٲسِن، یا کُنہِ ساتہٕ چھِ شیٖن تہِ یِوان۔ شیٖن چھِ واریاہ زیادٕ یِوان، تَمہِ سۭتۍ تہِ چھِ لوٗکَن اِزا واتان۔ یِمَن چھِ وَنان، یِم چھِ قۄدرت کہِ طرفہٕ آسان، تَوَے چھِ وَنان یِمَن قۄدرتی آفژٕ۔ کیٛاہ چھِکھ وَنان؟ قۄدرتی آفژٕ۔ اَمہِ وَرٲے چھِ بیٚیہِ کینٛہہ آفژٕ یِم اِنسان پانَے پٲدٕ۔ یہِ تُہۍ وٕچھِو آز کہِ ماحول کوتاہ سون آلوٗدٕ گوٚمُت، سون آب چھُنہٕ چیوٚن لایق۔ یُس آب کِتھ پٲٹھۍ ٲسۍ چٮ۪وان، گرٛٮ۪کناونَے ٲسۍ برٛونٛہہ چٮ۪وان، وٕنکیٚنَس چھُنہٕ سُہ ہٮ۪کان أسۍ تَتھ کُن گرٛٮ۪کنٲیِتھ تہِ چٮ۪تھ کِہیٖنۍ، وٕچھِتھ تہِ چھِنہٕ ہٮ۪کان۔ یہِ کوٚر اَسہِ سورُے، یِم تہِ گٔے آفژ، یِم کوٚر اَسہِ سورُے پانَے۔ أسۍ چھِ تُلان ژھۄٹھ گَرَن ہُنٛد تہٕ دِوان دٔریاوَن منٛز دٲرۍ دٲرۍ، نیٚبرٕ کَنہِ دٲرۍ دٲرۍ، ییٚمہِ سۭتۍ سون یہِ ماحول اوٚنٛد پوٚک سورُے خراب سَپُد، اولوٗد سَپُد۔ تہٕ سون یُس ہوا، أسۍ چَمہو تازٕ ہوا، یہِ چھُنہٕ صاف روٗدمُت کینٛہہ۔ اَتھ منٛز چھِ گاڑٮ۪ن ہُنٛد دُہ، اَتھ منٛز چھِ فیکٹرٛیَن ہُنٛد دُہ، اَتھ منٛز چھِ واریاہ اولوٗدگی سَپدیمٕژ۔ یا تُہۍ وٕچھِو، اِنسان پانہٕ ؤنۍ اَکھ مُلُک بیٚکِس مُلکَس سۭتۍ جنگ کَران، کٕم ہتھیار چھِ استعمال کَران، تِمو ہتھیارو منٛز نیرَن وول سُہ مواد، سُہ زہریٖل چھُ اَتھ ہواہَس سۭتۍ رَلان، یُس اَتھ ہواہَس یہِ چھُ بَناوان، اولوٗدٕ چھُ بَناوان، چھُنہ بَناوان؟ یا نار چھِ دِوان، اَکھ أکِس وُڈاوان، بمبٲری کَران، دھماکہٕ کَران۔ اَمہِ سۭتۍ چھِ اَکھ لوٗکھ تہِ مَران، بیٚیہِ چھِ پراپرٹی، مال جایداد تہِ مۄکلان تہٕ بیٚیہِ چھِ سون ماحول تہِ اولوٗدٕ گژھان۔ تہٕ أڑۍ چھِ بِچٲرۍ یِتھَے پٲٹھۍ چھۄکہٕ لَدٕ گژھان، بٮ۪مار گژھان، نَرِ زنٛگہِ روٚژھ گژھان، کُنہِ کارُک نہٕ روزان۔ تہٕ یِم آفژ چھِ، یِم گٔے اِنسان سٕنٛدۍ پانہٕ کٔرمٕتۍ۔ یِم گٔے نہٕ قۄدرٔتی آفژ کینٛہہ۔ یِم ہٮ۪کو أسۍ مگر رُکٲیِتھ۔ قۄدرٔتی آفژَن ہُنٛد ہٮ۪کو أسۍ، تِمَن ہٮ۪کو نہٕ أسۍ کانٛہہ قابوٗ کٔرِتھ کینٛہہ، مگر یِم اِنسان پانہٕ کَران چھِ، یِم آفژٕ پٲدٕ، ماحول آلوٗد سَپدان یا جنگ چھِ پانہٕ ؤنۍ کَران، یِمَن ہٮ۪کو أسۍ پانہٕ روک تھام کٔرِتھ۔ اَمہِ خٲطرٕ چھُ ضروٗری کہِ اَسہِ گَژھِ زانکٲری آسٕنۍ، اَسہِ گَژھِ پَتہ آسٕنۍ کہِ یِم چیٖز کۭتیٛاہ نۄقصان دہ چھِ۔ یا جنٛگل آنا ژٔٹۍ ژٔٹۍ، اَمِچ گژھِ اَسہِ علم روزُن کہِ یِم کُلۍ کٔٹۍ کۭتیٛاہ چھِ سانہِ خٲطرٕ ضروٗری۔ اَمہِ سۭتۍ تہِ چھِ ماحولَس پٮ۪ٹھ بُرٕ اثر پٮ۪وان۔ تہٕ بیٚیہِ چھِ اَسہِ سۭتۍ سۭتۍ صبرَس تہِ کٲم ہیٚنۍ۔ تہٕ آز گوٚو یُتُے، پگاہ وٕچھو بیٚیہِ ہنا۔ توٚتام السلام علیکم۔